کای ترا سینا اخ کرے مانا ادا یس جیمیل کوڑ چھ یہ رے جن امس پانی سمرن پٹھن ادا کی امس پٹھا تھیز اتھ یاشی فاتن امانت میں نا چھ پایا دا کہنا چھ یم شوڑ کوت گئی یم درے نہ بار اوٹ تو دوب کتن چھ انن پ مے دوب کھت کے گسیو چلو ٹھیک چھ بیمے گسے کامی بیمے اور تو پت وچھو کیا اس خدا نے نصیبس لکھمت تمہارا خیال تھی منہ اد کیا بہت رب سوال بہ نیر اد سا چلو اے خدا میں ٹائم لگو سمرن ولا ٹیم سائڈ کتھا ون پکی چوک پہ پکیو کو پہ سائے خبر لوگ سے اس یوت پہ آج چھ ودم زبان کھو تھی اصل پہ اد سا لگے وتھ تھوت ژٕ کیاہ وٕچھان تماش وتھ دِ ڈوم پھش یپٲرۍ وتھ لگے وتھ سا تھوت بیٚیہِ کورِ سیوٚد پانس تُلہِ صاف کٔڑ اتھ کملہِ کڑ تے واش گۄڈٕ اورٕ کڑِ اتھ کملہِ واش اورٕ کھسہِ کورے یہِ کوپان لوٚگ سے بلاے شابش کر بہٕ پنٕنۍ جلدی پہن تھاو مۄکلو تہٕ کر کٲم ان یِم بانن چھوٚکھ کٔڑِتھ جلدی پانس پتہٕ اَنکھ آب نوٚٹاو جلدی خۄدایا اگر پنٕنۍ ممی ٲسۍ تِم لگٲیِو وۄنۍ پنٕنۍ موج ٲسِم دُمہٕ لگایِم وۄنۍ کیاہ کَرٕ اوس مےٚ قٕسمَتَس پنٕنۍ موج ٲسِم دُمہٕ لگایِم نہ ٲسِم رَنُن مےٚ مۄکلو نیر پَژھِ مےٚ میلو یہِ پَتہٕ وۄتھِ مےٚ مۄکلو یوٗتاہ ٹایم چھا لگان پتہٕ کوٗتاہ أمِس گوٚو نٮ۪صفہٕ دۄہ توٗرۍ وۄتھِ تھوٚد وۄنۍ کَرِ ژےٚ کٲم وۄتھِ ژھٕنتہِ یَپٲرۍ یِم تۄہہِ تُل تھوٚد یَپٲرۍ تھوٚد وَتھ وۄتھِ تھوٚد آ بِہِتھ کیٛاہ چھِ گژھان کیاہ دٔلیل شکل پٲٹھۍ شکل
بابا مےٚ نٲس نہٕ پاے مےٚ گژھِ کیٛاہ دٔلیٖل کیٛاہ دٔلیٖل مےٚ حظ سۄ کَتہِ چھِ مےٚ یہِ موج کَتہِ چھے تٔمۍ مہ ہیٚو وَدُن گوٚبرِ ووٚن مےٚ زُ وَلہٕ یی نہٕ یور مہ ہے ٹٮ۪نشَن تَلے تَلے ژھۄپ کَر ژھۄپ کَر ژھۄپ کَر لوٚگ سُہ ؤنِتھ ہو ہو تَتھ ژھۄپ کَر اگر پَنٕنۍ موج آسہِ وَلَے یہِ آسہِ قٕسمَتَس وۄنۍ کیٛاہ کَرو کَرِ ژھۄپ کَر سُہ گوٚبُر میون ژھۄپہٕ وَلہٕ بہٕ کَرَے بَس وَلہٕ یہِ رَٹُن وٕنہِ أتی اَسہِ چھَنہٕ ضوٚرتھٕے اَمہِ موٗجوٗب چھُنہٕ اَسہِ خاندَر کوٚرمُت ہیٚلو اَسَلامُ علیکُم ٹھیٖک چھُو حظ اَصٕل پٲٹھۍ حظ اہن حظ اَصٕل پٲٹھۍ اہن حظ شُرۍ تہِ حظ چھِ ٹھیٖکھٕے یہِ چھِ حظ شکیٖل آمٕژ اور اہن حظ یہِ بہٕ آوُس کامہِ پٮ۪ٹھ اورٕ تہٕ یہِ وٕچھُم یِم کوٗر وٕچھُم ییٚتہِ وَدان وۄنۍ وَنیم أمِس نِش کیٛاہ دٔلیٖل دَپان أمِس چھِ مٔمِس سَتاوان اہن حظ دَپان أمۍ چھُنہٕ دۄیو دۄہو پٮ۪ٹھ کِہیٖنۍ کھیوٚمُت ژٕ کَر کٲم وٕنۍ بوز حظ میٛٲنۍ کَتھ ژٕ کَر کٲم یہِ رَٹُن ژٕ أتی یہِ سوٗزٮ۪ن نہٕ وٕنۍ یور کِہیٖنۍ تہِ اہن حظ یہِ چھِ أمِس سَتاوان کۄپٲٹھۍ تہِ اہن حظ وٕچھ حظ مےٚ کَریٛاو نہٕ اَمہِ موٗجوٗب کینٛہہ سانہِ میٛانہِ کورِ سختی تہٕ سۄ لایے أمِس سۄ دیٛانایے أمِس پھاکہٕ آ أمِس چھِ دۄیو دۄہو پٮ۪ٹھ نہ حظ چھُنہٕ أمۍ کِہیٖنۍ کھیوٚمُت اہن حظ وۄنۍ کَر حظ ژٕ کٲم وۄنۍ مہٕ سوزُن ژٕ یور کِہیٖنۍ وۄنۍ کَرو اَتھ گۄڈٕنٮ۪تھ وٕچھو کیٛاہ دٔلیٖل آسہِ اَصٕل پٲٹھۍ کَرو پوٗچھ تاش آ آ بِسمہِ اللہ کٔرِتھ تھاوُن حظ أتی اَسہِ چھُنہٕ ضوٚرَتھ اَدٕ حظ چلو بِہِو اَسلامُ علیکُم